پروردگار عالم فرماوان، ترٛٮ۪ن گۄنہَن چھِ اِنسانَس دُنیاہسٕے منٛز عذاب تُلُن۔ ترٛےٚ گۄناہ چھِ تِم، اگر اِنسان یِم ترٛےٚ گۄناہ انجام دِیہِ، یِمن ترٛٮ۪ن گۄنہَن چھُس عذاب تُلُن دُنیاہسٕے منٛز۔ گۄڈٕنیُک گۄناہ، المجاز الاحسان بالکفر، یعنی اگر ژٕ کٲنٛسہِ پٮ۪ٹھ احسان کرکھ، سُہ کری تورٕ کُفر واپس۔ اگر ژٕ کٲنٛسہِ پٮ۪ٹھ احسان کرکھ، سُہ کری تورٕ بدی واپس۔ اگر ژٕ کٲنٛسہِ پٮ۪ٹھ احسان کرکھ، سُہ کری تورٕ خیانت واپس۔ اگر ژٕ کٲنٛسہِ پٮ۪ٹھ کرم کرکھ، سُہ کری تورٕ عذاب واپس۔ دپان پروردگار عالم چھِ فرماوان، صبر کر، انتظار کر، ژٕ وٕچھ امہِ گۄنہُک عذاب چھُ أمِس یتھ دُنیاہس منٛز۔ والباغی علی الناس، یُس لُکن پٮ۪ٹھ ظُلم کرِ۔ پروردگار عالم چھِ فرماوان، یُس انسان لُکن پٮ۪ٹھ ظُلم کرِ، ژٕ وٕچھ أمِس چھِ أمِس ظُلمُک عذاب ییٚتھۍ دُنیاہس منٛز تُلُن۔ أمِس ظُلمُک عذاب میلٮ۪س ییٚتھۍ دُنیاہس منٛز۔ پروردگار عالم چھِنہ فرماوان، حدیث قدسیس منٛز فرماوان پروردگار عالم، ان لم انتقم من الظالم فانا ظالم۔ پروردگار عالم فرماوان حدیث قدسیس منٛز، اگر نہٕ بہٕ خدا أمِس ظٲلمس انتقام ہٮ۪مہٕ دُنیاہسٕے منٛز، اگر نہٕ بہٕ خدا انتقام ہٮ۪مہٕ أمِس ظٲلمس، بہٕ چھُس پانہٕ ظٲلم۔ تہٕ ترٛیٚیِم عذاب، ترٛیٚیِم گۄناہ یُس دُنیاہس منٛز کرنہٕ پتہٕ دُنیاہسٕے منٛز عذاب تُلُن چھُ، سُہ گوٚو عاق الوالدین، حقوق الوالدینن پامٲلی کرٕنۍ، پننِس مٲلِس ماجہِ ہُنٛد احترام نہٕ کرُن، پننِس مٲلِس ماجہِ سۭتۍ خشمگیٖن نگاہ کرٕنۍ، پننِس مٲلِس ماجہِ سۭتۍ بد کلٲمی کرٕنۍ، پننِس مٲلِس ماجہِ سۭتۍ بد تہذیٖبی کرٕنۍ۔ دپان پروردگار عالم، یُس انسان دُنیاہس منٛز پننِس مٲلِس ماجہِ سۭتۍ بد تہذیٖبی، بد کلٲمی، ظُلم وغیرہ کرِ، أمِس چھُ امہِ گۄنہُک عذاب ییٚتھۍ دُنیاہس منٛز تُلُن۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔